والله يدعو إلى دار السلام، والله يدعو۔ آداب الاستعارہ۔ استعارہ کیٛاہ؟ یہِ چھُ بڑٕ ییٚمہِ ٹاپِکُک مٲنۍتو تُہۍ، یہِ چھُ مغز۔ اگر نہٕ کِہیٖنۍ تہِ یاد روزِ نا، نۄم آداب چھِ تھاوٕنۍ یاد۔ آداب الاستعارہ، اور اَتھ منٛز چھِ واریاہ مزاحیہ چیٖز۔ اَتھ منٛز لَگہِ تۄہہِ واریاہ زیادٕ مَزٕ پَرنَس۔ کانٛہہ چیٖز عاریتَن پٮ۪ٹھ دِنُک آداب۔ ہاں، اَمِکۍ ادب کیٛاہ چھِ؟ جاء رجل إلى رجل، شخص اکھ گوٚو بیٚکِس شخصس، یستعیر منہ کتابا، دوٚپنس، ہے، مےٚ دِ سا پنٕنۍ کِتاب عاریتس پٮ۪ٹھ۔ فاعارہ، أمۍ دِژ أمِس کِتاب۔ أکۍ شخصن منٛز بیٚکِس شخصس کِتھ پٲٹھۍ أسۍ چھِ منٛگان؟ تۄہہِ منٛز منٛگہِ کانٛہہ کٲنٛسہِ کِتاب، ہے، مےٚ دِ یہِ کِتاب، بہٕ پرٕ ہا یہِ، پتہٕ دِمے بہٕ واپس۔ اتھ کیٛاہ ونو؟ عاریتن پٮ۪ٹھ نیُن، عاریتن پٮ۪ٹھ دیُن۔ وقال لہ، مگر أمۍ کِتاب دِنہٕ وٲلۍ، ییٚمۍ أمِس عاریتن پٮ۪ٹھ کِتاب دِژ نا، کِتاب دِوان دِوان ووٚن أمِس أمۍ، کیٛاہ ووٚنُس؟ لا تکن فی حبسک لہ کصاحب القربہ، یہِ نہٕ ژٕ صاحبِ قربہ لاگکھ وۄنۍ۔ کٔمِس ووٚنُن؟ ییٚمۍ أمِس یہِ کِتاب مٔنٛج نا، دوٚپنَس، وۄنۍ لٲگۍ زِ نہٕ صاحب القربہ پٲٹھۍ کینٛہہ۔ قال لا، دوٚپنَس، نہ، بہٕ لاگہٕ نہٕ کینٛہہ۔ ولا تکن انت فی ارتجاعک کصاحب مصباح، مگر ژٕ تہِ لٲگۍ زِ نہٕ ژٲنٛگۍ وٲلۍ سٕنٛدۍ پٲٹھۍ کینٛہہ۔ یہِ کٔمۍ ووٚنُس؟ کِتاب نِنہٕ وٲلۍ۔ سوال آوا سمجھ؟ شخص اکھ گوٚو بیٚکِس شخصس نِش۔ سپوز احمد گوٚو کٔمِس نِش؟ خالدس نِش۔ یا خالد آو احمدس نِش۔ أمۍ ووٚن احمدن خالدس یا خالدن ووٚن احمدس، دوٚپنس، مےٚ دِ کِتاب پنٕنۍ، بہٕ پرٕ ہا، پتہٕ دِمے واپس۔ یہِ ووٚتھُس احمد، دوٚپنس، بہٕ دِمے ژےٚ کِتاب، مگر ژٕ نہ سا لٲگۍ زِ نہٕ صاحبِ قربہ۔ دوٚپنس، ٹھیٖک، بہٕ لاگہٕ نہٕ صاحبِ قربہ کینٛہہ، تِہنٛدۍ پٲٹھۍ کرٕ نہٕ بہٕ کینٛہہ۔ واپس ووٚنُس خالدن احمدس، دوٚپنس، ژٕ تہِ لٲگۍ زٮ۪ن تٔمِس ژٲنٛگۍ وٲلۍ سٕنٛدۍ پٲٹھۍ کینٛہہ، لالٹیٖن وٲلۍ سٕنٛدۍ پٲٹھۍ کینٛہہ۔ وۄنۍ چھُنہ مسلہٕ، یہِ کیٛاہ مطلب گوٚو صاحبِ قربہ؟ یہِ کیٛاہ مطلب گوٚو صاحب المصباح؟ وۄنۍ وَنہِ یہِ برونٛٹھ کُن۔ وکان فی حدیث ہذین، بہٕ وٕچھٕ تۄہہِ یِہُنٛد معاملہٕ کیٛاہ چھُ، دٔلیٖل کیٛاہ چھِ یِمن، یہِ کیٛازِ گوٚو یہِ معروٗف، یہِ صاحبِ قربہ تہٕ صاحب المصباح۔ ان رجلا استعار من رجل قربہ۔ قربہ چھِ وَنان عربیَس اندر آبہٕ مَشکہِ۔ تۄہہِ چھُنہ پَتہ عرب کیٛاہ ٲسۍ کران کٲم، بَستہٕ ٲسۍ تِم تَتھ دباغت کران، پَتہٕ ٲسۍ تِم تَتھ بَناوان کینٛہہ اَصٕل چیٖز، تَتھ منٛز ٲس آبہٕ مَشِک تِم بَناوان۔ اَکھ شخص گوٚو بیٚکِس شخصَس، دوٚپنَس، ہے، مےٚ دِ پَنٕنۍ آبہٕ مَشِک، یَتھ منٛز آب واب چھُ آسان۔ علی ان یستقی فیہا مرۃ واحدۃ ثم یردھا۔ بہٕ ہسا کرن یہِ اَکہِ لَٹہِ استعمال، پَتہٕ دِمَے ژےٚ بہٕ یہِ واپس۔ یہِ کٔمۍ ووٚن؟ شخصن أکۍ ووٚن بیٚکِس شخصس، دوٚپُن، مےٚ دِ پَنٕنۍ یہِ آبہٕ مَشِک، یہِ ہسا کرن بہٕ اَکہِ لَٹہِ استعمال، پَتہٕ کیٛاہ دِمَے ژےٚ بہٕ یہِ؟ یہِ چھِ أسۍ کٔمۍ سُنٛد واقعہ پَران؟ صاحبِ قربہ کٔمِس چھِ وَنان؟ فاستقی فیہا سنہ، ؤریَس تام چھُ یہِ استعمال یہِ کران۔ ووٚنمُت کر چھُنہٕ بہٕ اَنہٕ واپس؟ اَکہِ لَٹہِ کرٕ بہٕ استعمال، پَتہٕ اَنہٕ بہٕ واپس۔ أمۍ کۭتِس کالَس کٔر یہِ استعمال؟ أکِس ؤریَس۔ ثم ردھا الی متخرقہ، پَتہٕ ییٚلہِ واپس دِژمٕژ، یہِ ٲس پھٔٹمٕژ۔ أمِس کیٛاہ وَنان؟ صاحبِ قربہ۔ ہُمۍ کیٛاہ ووٚنُس؟ دوٚپُن، یہِ نہٕ صاحبِ قربہ لاگَکھ۔ سُہ گوٚو سُہ شخص، ییٚمۍ أکِس ہیٚژ آبہٕ مَشِک، تٔمۍ دوٚپُس، اَکہِ لَٹہِ کَرٕ بہٕ استعمال، مگر أمۍ دِژٕس وُہٕرۍ واپس۔ وُہٕرۍ تہِ دِژمَس پَتہٕ پھٔٹِتھ سۄ، سۄ ٲس پھٔٹمٕژ۔ اچھا، وۄنۍ کیٛاہ چھُ یہِ ژٲنٛگۍ وٲلۍ سُنٛد مسلہٕ، یہِ لالٹیٖن وٲلۍ سُنٛد؟ واما الآخر، یُس مےٚ ہُمۍ ووٚنُس واپس، ژٕ تہِ لٲگۍ زِ نہٕ صاحب المصباح کینٛہہ۔ سُہ کیٛاہ چھُ؟ فإن رجلا ضافہ ضیف من النہار، أکِس شخصس آیہِ گرِ پٔژھۍ، دۄہلہِ آیِس پٔژھۍ۔ فاستعار من جار لہ مصباحا، یہِ گوٚو پننِس ہمسایس، دوٚپنس، ہے، اَسہِ چھِ آز آمٕتۍ پٔژھۍ، لہذا ژٕ تہِ اَسہِ ژونٛگ، ژٕ تہِ پنُن لالٹیٖن۔ اوس نا برونٛٹھ کَنہِ، ییٚلہِ پاور سسٹم وغیرہ اوس، یا أسۍ تہِ ٲسۍ گیس، ییٚمہِ ساتہٕ پٔژھۍ ٲسۍ، پَتہٕ ٲسۍ دَپان ہمسایَس، ہے، آز دیٖتو گیس پَنُن۔ لیسرجہ لضیفہ فی اللیل۔ مقصد کیٛاہ چھُ؟ تاکہِ شامَس روزِ میٲنِس گَرَس اندر لایٹ۔ وۄنۍ چھُ آز الحمدللہ جنریٹر ونریٹر وغیرہ، انوٲٹر وغیرہ، لیکن برونٛٹھ کالہِ ٲسۍ یِمے چیٖز۔ ہمسایَس ٲسۍ گژھان، پَتہٕ ٲسۍ کَران خانٛدرَن پٮ۪ٹھ یِم گیس ویس جمع، تہٕ ٲسۍ پَتہٕ یِمے گیس زالان۔ أکِس شخصَس آیہِ پٔژھۍ، یہِ گوٚو بیٚکِس ہمسایَس، دوٚپنَس، ہے، مےٚ دِ تہٕ پَنُن یہِ لالٹیٖن، تِکیٛازِ مےٚ چھِ آز پٔژھۍ، تہٕ راتَس خٲطرٕ چھِ مےٚ لالٹیٖن ضوٚرَتھ، شامَس گژھِ لایٹ آسٕنۍ۔ کیٛازِ دۄن کَمرَن منٛز بیٚہن، ترٛٮ۪ن کَمرَن منٛز بیٚہن، لایٹ گژھِ آسٕنۍ۔ فلما کان بعد ساعہ، منٛزٕ گوٚو گٲنٛٹہٕ، اتاہ، یہِ آو أمِس نِش، یہِ ہمساے، وطالبہ برد، دوٚپنَس، ہے، یہِ لالٹیٖن دِتہٕ مےٚ واپَس۔ آیہِ کَتھ سَمجھ؟ فقال لہ، یہِ ووٚتھُس واپس، ییٚمۍ یہِ لالٹیٖن چھُ أمِس نِش اوٚنمُت عاریتن۔ اعرتنی مصباحا لللیل او للنہار، ژےٚ دیُتتھ مےٚ یہِ لالٹیٖن دۄہلہِ خٲطرٕ کِنہٕ روتلہِ خٲطرٕ؟ یہِ ووٚتھُس، قال لللیل، مےٚ دیُت کَمہِ خٲطرٕ؟ روتلہِ خٲطرٕ۔ گوٚو یہِ گژھِ نہٕ گژھُن۔ ہُمۍ ووٚنُس، آبہٕ مَشکہِ وٲلۍ سٕنٛدۍ پٲٹھۍ گٔے زٮ۪ن، کٔرۍ زٮ۪ن کینٛہہ، یعنی کِتاب نِکھ پَتہٕ دِکھ نہٕ واپَس، پَتہٕ ییٚلہِ دِکھ تہٕ سۄ آسہِ پھٔٹمٕژ، سۄ آسہِ ژھیٚنمٕژ۔ ییٚمۍ ووٚنُس، ٹھیٖک چھُ، مگر ژٕ تہِ بٔنۍ زٮ۪ن لالٹیٖن وٲلۍ سٕنٛدۍ پٲٹھۍ۔ لالٹیٖن وول کُس اوس؟ أمۍ ہیوٚت ہمسایَس لالٹیٖن، دوٚپنَس، ہے، مےٚ چھِ پٔژھۍ، شامَس چھُ یَتھ لایِٹ اَسہِ ضوٚرَتھ۔ ہمسایَن دیُتُس، گٲنٛٹہٕ گوس بیٚیہِ واپَس، دوٚپنَس، ہے، یہِ دِ واپَس۔ ہُمۍ دوٚپُس، ہے، مےٚ دِژیو ژےٚ یہِ روتلہِ خٲطرٕ کِنہٕ دۄہلہِ خٲطرٕ، وُنہِ چھُ مےٚ یہِ زالنَے۔ یعنی أڑۍ چھِ لَگان جلدی، نہ، مےٚ دِژ واپَس۔ کینٛہہ دِتُکھ، گٲنٛٹہٕ بعدٕے کَران فون تہٕ فون، کوٚت ووتُکھ؟ مےٚ چھُ ضوٚرَتھ گَرِ۔ تیٚلہِ کیٛازِ دیُتتھَسٕے؟ اگر ژےٚ یہِ ضوٚرَتھ اوسُے، تیٚلہِ کیٛازِ دیُتتھَس؟ لہذا یہِ چیٖز گژھِ نہٕ گژھُن کینٛہہ۔ یہِ چھُ گۄڈٕنیُک ادب۔ یعنی دیُن، پَتہٕ وقتَس پٮ۪ٹھ اَنُن واپَس۔ اور تُہۍ تہِ ییٚلہِ دِیِو، أمِس دِیِو فٲیدٕ، تیٖژاہ ہَن فٲیدٕ، یوٗتاہ اِجازت چھُو حظ دیُتمُت۔ وَأَعَارَ رَجُلٌ رَجُلًا كِتَابًا۔ دَپان بیٛاکھ اَکھ شخص گوٚو بیٚکِس شخصَس۔ دوٚپنَس، ہے، مےٚ تہِ کِتاب پَنٕنۍ عاریتَس پٮ۪ٹھ۔ وَقَالَ لَهُ لَا تَكُنْ كَصَاحِبِ السُّلَمِ۔ دوٚپنَس، ہے، یہِ نہٕ ہیرِ وول کَرَکھ۔ کیٛاہ ووٚتھُس؟ بہٕ دِمَے کِتاب، مگر ہیرِ وول کٔرۍ زِ نہٕ۔ قَالَ وَمَا مَعْنَى ذَلِكَ؟ دوٚپنَس، ہے، یہِ کیٛاہ گوٚو ہیرِ وول کَرُن؟ سُلم کَتھ وَنان؟ ہیرِ، صاحبِ سُلم۔ قال، دوٚپنَس، بوز، یہِ کُس گوٚو؟ جاء رجل إلى رجل، شخص اکھ آو بیٚکِس شخصس، يستعير منه سلما، دوٚپنَس، ہے، مےٚ تہِ پَنٕنۍ ہیر۔ چھَنہ ہمسایَس کیٛاہ لگان؟ ہیر لگان بکار۔ دوٚپنَس، ہے، پَنٕنۍ ہیر دیٖتو، یہِ چھِ مےٚ ضوٚرَتھ۔ فقال له، یہِ ووٚتھُس یہِ ہمساے، ییٚمِس یہِ ہیر چھِ گرِ، ما أطيق حمله، ہے، بہٕ نسا ہٮ۪کہٕ نہٕ سۄ ہیر، بہٕ ہٮ۪کَے نہٕ ہیر۔ قال سبحان اللہ، یہِ ووٚتھُس تھَز، اللہ تعالیٰ چھُ پاک، سبحان اللہ۔ وهل أكلفك حملها، مےٚ کَتہِ ووٚنُے ژےٚ ژٕ تُل؟ اہن حظ، ہیر چھِ مےٚ ضوٚرَتھ۔ ژےٚ کَتہِ وَنَے بہٕ ژٕے اَن مےٚ ہیر؟ أنا أحمله، بہٕ نِمہٕ یہِ، بہٕ نِمہٕ پانَے، یہِ چھِ ہیر مےٚ نِنۍ۔ ژےٚ کَتہِ وَنَے بہٕ؟ دوٚپنَس، قال صدقت، صحیح ہے چھُ، ژےٚ ووٚنُتھ پوٚز۔ أنت تحمل، ژٕ نِکھ ہیر، ولا ترد، پَتہٕ اَنَکھ نہٕ واپَس۔ فأحتاج إلى أن أجيء وأحمله، مےٚ چھُ پَتہٕ تُہُنٛد یُن، پَتہٕ چھُ مےٚ پانَے ہیر، بہٕ ہٮ۪کَے نہٕ تَمہِ وِزِ۔ تَرا فِکرِ؟ لہذا یہِ تہِ گژھِ نہٕ، کٲنٛسہِ دیُت چیٖز، یہِ چھُنہٕ پَتہٕ واپسٕے اَنان۔ تَوَے دوٚپنَس، ہیرِ وٲلۍ سٕنٛدۍ پٲٹھۍ بٔنۍ زٮ۪ن کِہیٖنۍ۔ ژٕ نِکھ یورٕ، مگر اورٕ اَنَکھ نہٕ واپَس، پَتہٕ چھِ مےٚ پانَے اَنٕنۍ واپَس، بہٕ چھُس کمزور، بہٕ ہٮ۪کہٕ نہٕ سۄ ہیر پَتہٕ کِہیٖنۍ۔ نمبر ترٛیٚیِم ادب، استعار رجل من أبي أحمد الإسفرايني الفقيه۔ شخصن أکۍ مٔنٛزۍ ابو حامد الاسفراینی، یہِ اوس فقیہ بوٚڑ بار اکھ عالم، أمۍ مٔنٛج أمِس کِتابن، اکھ کِتاب مٔنٛج أمِس، دوٚپنَس، ہے، بہٕ حظ پرٕ ہا یہِ۔ شخصن أکۍ مٔنٛج أکِس عالمس کِتاب، دوٚپنَس، ہے، بہٕ حظ پرٕ ہا۔ فرآه أبو حامد يوما۔ أمۍ وُچھ یہِ شخص اَکہِ دۄہ، أمۍ وُچھ یہِ کَپٲرۍ تام نیران۔ وقد أخذ عليه عنبا، أمۍ ہیٚتمٕتۍ دَچھ، أمِس اَتھَس کیٛاہ دَچھ۔ کٔمِس؟ ییٚمۍ أمِس یہِ کِتاب مٔنٛج نا، أمۍ اوس اَکہِ دۄہ یہِ وُچھمُت کَمہِ تام مارکیٹ کِنۍ، أمِس کیٛاہ اَتھَس کیٛاہ دَچھ۔ ثم إن الرجل سأله بعد، نعم۔ فرآه أبو حامد يوما، أمۍ وُچھ اَکہِ دۄہ یہِ ابو حامد، یعنی اسفرانیَن، أمۍ کیٛاہ وُچھ یہِ شخص اَکہِ دۄہ، وقد أخذ عليه عنبا، أمۍ تھٲیمٕتۍ کِتابہِ پٮ۪ٹھ تھوٚمُت دَچھ۔ کیٛاہ تھٲیمٕتۍ؟ أمۍ وُچھ اَکہِ دۄہ یہِ بازرٕ منٛز نیران، أمۍ وُچھمُت أمِس کِتاب اَتھَس کیٛاہ، أمۍ تھٲیمٕتۍ أتھۍ کِتابہِ پٮ۪ٹھ تہٕ یا ہُے آسہِ ہا نیران، أمۍ آسہِ کُنہِ جایہِ یہِ وُچھمُت، یہِ أتھۍ کِتابہِ پٮ۪ٹھ دَچھ تھٲوِتھ، یعنی کُنہِ کِتابہِ پٮ۪ٹھ دَچھ تھٲوِتھ تہٕ یہِ کھٮ۪وان دَچھ۔ تَلہٕ کیٛاہ تھٲومٕژ؟ کِتاب۔ ثم إن رجلا سأله بعد ذلك أن يعيره كتابا۔ اَمہِ پَتہٕ آو یہِ شخص، أمۍ مٔنٛج بیٚیہِ یہِ کِتاب۔ ییٚلہِ أمۍ گۄڈٕنِچ لَٹہِ أمۍ کِتاب دِژ نا، ہُہ کیٛاہ اوس تَتھ پٮ۪ٹھ کھٮ۪وان؟ دَچھ۔ وۄنۍ آو یہِ دُبارٕ بیٚیہِ۔ دوٚپنَس، ہے، مےٚ تہِ فلٲنۍ کِتاب، یہِ دِتو یہِ حظ یہِ مےٚ پَرنہٕ خٲطرٕ۔ فقال تأتيني إلى المنزل۔ دوٚپنَس، پَرواے چھُنہٕ کینٛہہ، ژٕ ییٖزِ سون گَرٕ، مسلہٕ چھُنہٕ کینٛہہ، بہٕ دِمَے۔ فأتاه، یہِ آو۔ فأخرج الكتاب إليه في طبق۔ أمۍ تُل پلیٹ، طبق، طبقن چھِ وَنان پلیٹَس یا ڈِشَس۔ أمۍ تُل پلیٹ، أمۍ تھٲو أمِس پلیٹَس منٛز کِتاب۔ وناوله إياه، تہٕ دِتُن أمِس اَتھِ۔ فاستنكر، ہُہ گوٚو حٲران۔ دوٚپنَس، ہے، یہِ کیٛاہ؟ اَسہِ چھُنہ ضروٗری سوال کوٚرمُت، ژےٚ کیٛاہ دیُتُتھ مےٚ یہِ؟ فقال ما هذا؟ مےٚ مٔنٛج یہِ کِتاب، ژٕ کیٛاہ مےٚ اورٕ دِوان پلیٹَس منٛز کِتاب؟ فقال له أبو حامد، ابو حامد اسفرانیَن ووٚنُس، هذا الكتاب الذي طلبته، یہِ گٔیے سۄ کِتاب یۄس ژےٚ مےٚ مٔنٛجِتھ۔ وهذا طبق تضع عليه، یہِ گوٚو یہِ پلیٹ، اَتھ پٮ۪ٹھ کیٛاہ سا کران کٲم؟ ما تأكل، اَتھ پٮ۪ٹھ ٲسۍ یہِ کھٮ۪وان۔ أمِس نا اَمہِ برونٛٹھ وٕچھمُت پلیٹَس پٮ۪ٹھ یہِ کِتابہِ پٮ۪ٹھ تھٲیِتھ دَچھ، یہِ کھٮ۪وان۔ یعنی أمِس اِنسانَس ٲس نہٕ کِتابہِ ہٕنٛز قدر پَتہ۔ أمۍ دیُت أمِس وۄنۍ کِتاب تہِ، پٕلَس دیُتنَس پلیٹ تہِ۔ دوٚپنَس، یہِ گٔیے کِتاب، یہِ پٔرۍ زِ۔ البتہ کھٮ۪ن چٮ۪ن چیٖز خٲطرٕ گوٚو یہِ پلیٹ۔ ژٕ کھیٚیہِ زِ یَتھ منٛز، کِتابہِ پٮ۪ٹھ کھیٚیہِ زِ۔ فعلم بذلك ما كان من ذنبه۔ أمِس لٔج پَتہ مےٚ کُس گۄناہ چھُ کوٚرمُت۔ ژوٗرِم ادب۔ استعار رجل من بعض أهل العلم كتابا۔ دَپان أکۍ شخصن منٛگ کٔمِس تام اہلِ علمس کِتاب۔ یِم چھِ بہتریٖن۔ وٕچھِو، أسۍ ییٚلہِ منٛگان، أسۍ کیٛاہ منٛگان؟ أسۍ چھِ آز کِتاب منٛگان کٲنٛسہِ؟ منٛگان چھِ أڑۍ، تہٕ تِم چھِ واریاہ قلیٖل۔ اکثر ییٚلہِ منٛگو نا، منٛگو کانٛہہ فٲیدُک چیٖز، گٲڑۍ دِتہٕ 5 مِنٹَن، 10 مِنٹَن، گٲنٛٹَس، دۄہَس، بایِک دِتہٕ، فلٲنۍ چیٖز دیٖتو۔ اَسہِ مۄکلیو سُہ مُطالُک سُہ شوقٕے، کِتابَن ہُنٛد سُہ شوقٕے۔ سابقہ زمانَس اندر ییٚلہِ تہِ منٛگان ٲسۍ نا، تیٚلہِ ٲسۍ پٮ۪وان کِتاب منٛگٕنۍ علماء کرام۔ وۄنۍ گوٚو الحمدللہ، آز چھِ فراوانی، آز چھُ ہٮ۪کان اِنسان پانَے کِتاب مٔلۍ ہٮ۪تھ، آز چھُنہٕ تیوٗتاہ مسلہٕ کٲنٛسہِ کِتاب منٛگٕنۍ، یا آز چھُ مُفتی گوٗگل ڈاوُن لوڈ، پَرِ PDF۔ استعار رجل من بعض اہل العلم کتابا، دَپان، کٔمۍ تام شخصن منٛگ علماہن منٛز کٔمِس تام اکھ کِتاب بطور عاریتن، ثم ردہ الیہ بعد حین متکثرا، أمۍ کٔر أمِس یہِ کِتاب واپس، مگر کٔرنس کتھ حالتس منٛز؟ متکثرا، متغیرا علیہ آثار البزوغ، یہِ چھِ ژٔٹِتھ، اتھ چھِ پیج پھِرِتھ، اتھ چھُ کٔرِتھ سورُے اورٕ یورٕ، یعنی أمۍ چھَنہٕ یہِ صحیح صوٗرتس منٛز أمۍ واپس کٔرمٕژ وۄنۍ۔ آیہِ کتھ سمجھ؟ کِتاب نِمٕژ، مگر یہِ کِتاب تھٲومٕژ خراب کٔرِتھ۔ وۄنۍ دِژٕن یہِ أمِس عٲلمَس واپس۔ فسألہ ان یعیرہ غیرہ۔ دَپان، وۄنۍ ییٚلہِ یہِ کِتاب ہٮ۪تھ واپس آوُس نا، ہُمۍ وٕچھ نا یہِ کِتاب، أمۍ کیٛاہ چھِ اَتھ حالت کٔرمٕژ۔ دوٚپمَس، وۄنۍ دِتَم بیٛاکھ کِتاب۔ فقال لہ، یہِ ووٚتھُس واپس، یہِ عالم، ما احسنت ضیافۃ الاول، ژےٚ تٔجی نہٕ گۄڈٕنِچ مہمان نوٲزی کَرٕنۍ۔ فیضیفک الثانی، ژٕ چھُکھ دوٚیمہِ لٹہِ دَپان بیٚیہِ کَرٕ ہا بہٕ مہمان نوٲزی۔ ییٚمِس نہٕ گۄڈٕنِکہِ لٹہِ تَگہِ کِتابہِ مہمان نوٲزی کَرٕنۍ، دوٚیمہِ لٹہِ کیٛاہ دِمو تٔمِس کِتاب؟ لہذا کٲنٛسہِ ہُنٛد چیٖز نیوٗ، اَتھ گژھِ قدر کَرٕنۍ پَتہٕ۔ یہِ گژھِ نہٕ سَمجھُن پَتہٕ یہِ چھُ سرکٲرۍ، یہِ چھُ اَتھ منٛز ادب۔ قال الزہری، امام زہری رحمہ اللہ کران بیان، ایاک و غلول الکتاب، کِتاب کہِ غلول نِش، کِتاب کہِ رُکاونہٕ نِش بٔچِو۔ وہو، تہِ کیٛاہ گوٚو؟ حبسها عن اصحابها، سُہ گوٚو تۄہہِ نیٖوٕ کِتاب اور اَمہِ پَتہٕ چھِو نہٕ کِتاب واپس کران۔ ایسا ہوتا ہے، کِتاب چھِ نِوان، پَتہٕ چھِنہٕ کِتاب واپس دِوان کِہیٖنۍ۔ یہِ چھُ اَسہِ اَکھ بُرٕ عادت سوسایٹی اندر۔ یا کانٛہہ چیٖز چھِ نِوان، پَتہٕ چھُ پٮ۪وان سُہ پانَے ہُمۍ سٕنٛدۍ پٲٹھۍ، صاحبِ سُلم سٕنٛدۍ پٲٹھۍ، پَتہٕ چھُ یہِ واپَس پٮ۪وان پانَے اَنُن۔ ہُم چھِنہٕ واپَس اَننٕچ کانٛہہ تقدمہ کران کِہیٖنۍ۔ قال السیوطی، امام سیوطی رحمہ اللہ کران بیان، وقد ذم اللہ تعالی فی کتابہ مانعی العاریہ، اللہ تعالیٰ ہن کٔر تِہنٛز مذمت یِم یہِ عاریتُک چیٖز چھِ رُکاوان۔ رُکاوُن پَزِ نہٕ، کیٛازِ اَسہِ ووٚن اَمہِ برونٛٹھ تہِ چھُ احسانُک دروازٕ، لہذا احسانُک دروازٕ پَزِ نہٕ رُکاوُن کینٛہہ۔ بقولہ، اللہ تعالیٰ فرماوان، ویمنعون الماعون، اور یہِ چھُ منافقین ہٕنٛدیو صفاتو اندر، یِم چھِنہٕ ضروٗرتٕکۍ چیٖز اِنسانَس دِوان، یِم چھِ رُکاوان، پانہٕ تہِ رُکان، بیٚیَن تہِ رُکاوان۔ وإعارة الكتب أهم من الماعون۔ اور یاد تھٲیزیو، کِتاب بطورِ عاریتن دیُن، یہِ چھُ باقیو چیٖزو کھۄتہٕ اہم، مگر اَسہِ نِش چھُنہٕ یہِ اہم۔ أسۍ دِمو مُفتَس منٛز کٲنٛسہِ کِتاب، مگر ہُہ چیٖز دِموس نہٕ۔ علماء نِش ٲس قدر کِتابَن۔ تِم ٲسۍ دَپان، کِتاب دِنۍ عاریتَس پٮ۪ٹھ چھِ اہم، کَمہِ کھۄتہٕ؟ اگر باقٕے کانٛہہ روزانہ یِم أسۍ ضوٚرَتٕکۍ چیٖز چھِ پٮ۪وان، تِمو کھۄتہٕ۔ قال وکیع، امام وکیع، یہِ گوٚو امام شافعی رحمہ اللہ اُستاد، اول برکۃ الحدیث اعارۃ الکتب۔ کِتابَن منٛز کیٛاہ چھُ؟ کِتابَن منٛز چھُ یہِ چیٖز کہِ یہِ گژھِ اِنسان، اگر أمۍ نی یہِ عاریتَن، یہِ گژھِ واپَس کَرُن، یہِ گژھِ نہٕ پَتہٕ أتنی دَباوٕنۍ۔